شیخ نور الدین نورانی رحمۃ اللہ علیہ فرماوان، رُتٮ۪ن سۭتۍ صحبت کٔرۍ زِ ہے۔ نُنٛدٮ۪ن سۭتۍ صحبت کٔرۍ زِ، رُتۍ بنٛد قبلس کُنُے۔ دَپان صحبت کٔرۍ زِ اختیار کٕمن سۭتۍ؟ اَمہِ حدیثُک، برابر اَمیُک حدیثُک شرح۔ رُتۍ بنٛد قبلس کُنُے، تِم چھِ آسان کَتھ کُن؟ قبلس۔ قبلس دٔپِتھ گوٚو، تِم چھِ آسان اللہ تعالیٰ سٕنٛدۍ فرمان بردار، تِم چھِ صالح، تِم چھِ نیک آسان۔ بدن سۭتۍ خوے نو کٔرۍ زِ، زن اژکھ تَمنٮ۪ن بانن منٛز۔ برابر حدیث شرح کران۔ دَپان اگر ژٕ بدن ہٕنٛز صحبت اختیار کرکھ، زن اژکھ کٕمن؟ تَمنٮ۪ن بانن اندر۔ تَتہِ لَری کیٛاہ لَری؟ تَتہِ لَری تَمنُے۔ تہٕ یہِ اوس، صحبت گژھِ آسٕنۍ صالح لُکن ہٕنٛز۔ یِم سٲنۍ جوان چھِ، کورِ چھِ، لڑکہٕ چھِ، بٲے چھِ، یِمن گژھِ آسٕنۍ دوستی کٕمن سۭتۍ؟ نیک لُکن سۭتۍ۔ انسان سٕنٛز فطرت چھِ، یہِ چھُ یژھان بہٕ گژھٕ دوستی کرُن۔ اسلام چھُنہٕ رُکاوان کینٛہہ، مگر اسلام چھُ اَسہِ اصوٗل ونان۔ گۄڈٕنیُکُے اصوٗل چھُ ونان قرآنِ مجیٖد، "کونوا مع الصادقین"، تُہۍ روٗزِو کٕمن سۭتۍ؟ نیک لُکن سۭتۍ، صالحن سۭتۍ۔ اتہِ آو نہٕ ونُن محلہٕ پریزیڈنٹس سۭتۍ، کونوا محلہٕ پریزیڈنٹس سۭتۍ بِہزِ۔ اتہِ آو نہٕ ونُن امام صٲبس سۭتۍ بِہزِ۔ اتہِ آو نہٕ گامُک یُس پریزیڈنٹ آسہِ، أمِس سۭتۍ بِہزِ۔ بعض ہیٚکہِ مولوی صٲب تہِ صالح ٲسِتھ۔ توے ووٚن اللہ تعالیٰ ہن، یعنی "کونوا مع الصادقین"، نیک لُکن سۭتۍ بِہزیو، یِہُنٛز صحبت کٔرۍزیو اختیار۔ نیک لُکن سۭتۍ بِہزیو۔ سٲنِس گرس اندر یُس سون بوے، سٲنۍ کوٗر آسہِ، یہِ گژھِ اَسہِ، أکِس مٲلۍ سٕنٛز ذمہٕ دٲری چھِ آسان کہِ بچس پٮ۪ٹھ نظر تھاوٕنۍ، یہِ کٕمن سۭتۍ چھُ وۄتھان تہٕ بیٚہوان، کیٛازِ یہِ صحبت گژھِ منتقل أمِس پٮ۪ٹھ۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرموو حدیث پاکس اندر، فرمووُکھ، دوست چھُ آسان دوست سٕنٛدِس دیٖنس پٮ۪ٹھ۔ پتہٕ کوٚر علماء کرامو اتھ شرح، یہِ کِتھ پٲٹھۍ چھُ آسان أمۍ سٕنٛدِس دیٖنس پٮ۪ٹھ؟ فرمووُکھ، ییٚلہِ یہِ پکان چھُ، أمِس بیٛاکھ چھُ سمجھان کہِ یی چھُ، یہِ چھُ یہِ تہِ۔ بیٛاکھ شرح کوٚر حظ، دوٚپُکھ، نہ، وارٕ وارٕ چھِ أمِس منٛز یہِ خصلت گژھان منتقل۔ اگر ہُہ خراب آسہِ، ژوٗر چھُ یژھان بیٛاکھ تہِ گوٚژھ ژوٗرٕے بَنُن۔ فرمووُکھ، وارٕ وارٕ چھِ یہِ خصلت أمِس پٮ۪ٹھ کیٛاہ گژھان؟ منتقل گژھان۔ گوٚو، یہِ چھِ ذمہٕ دٲری اَسہِ سانٮ۪ن بچن پٮ۪ٹھ، اَسہِ چھِ بچن پٮ۪ٹھ نظر گُزر تھاوٕنۍ، یہِ ما چھِ چرسیَس سۭتۍ پکان، یہِ ما چھُ یُس ڈرگ ایڈِکٹ چھُ کران، یہِ ما چھُ أمِس سۭتۍ پکان، یہِ ما چھُ بد کردارس سۭتۍ پکان۔ کیٛازِ قرآنِ مجیٖد چھُ اَسہِ بیان کران، "کونوا مع الصادقین"، نیک لُکن ہٕنٛز صحبت کٔرۍزیو اختیار۔ أکِس حدیث پاکس منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، قیامتُک منظر آسہِ، اللہ تعالیٰ سٕنٛدِ سایہِ بغٲر آسہِ نہٕ کانٛہہ تہِ سایہِ۔ تَمہِ دۄہ دِیہِ اللہ تعالیٰ آلو، "این المتحابون بجلالہ"، کَتہِ چھِ تِم لُکھ یِم اکھ أکِس سۭتۍ محبت ٲسۍ کران خۄداے سٕنٛدِ خٲطرٕ؟ کَتہِ چھِ تِم یِم اکھ أکِس سۭتۍ محبت کران کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ وَلہٕ بہٕ دِمَکھ آز پننِس سایَس اندر جاے۔ گوٚو، یہِ چھِ سٲنۍ ذمہٕ دٲری۔ أسۍ گژھو نہٕ تٔمِس سۭتۍ دوستی کرُن یُس سانہِ بیٚنہِ بد نظرِ وٕچھِ، یُس سانہِ کورِ گرس اندر کیٛاہ وٕچھِ؟ بد نظرِ۔ اللہ تعالیٰ چھُ وَنان، "کونوا مع الصادقین"، تُہۍ روٗزیو کٕمن سۭتۍ دوست، کٕم بنٲیزیو؟ یِم نیک آسن۔ یِم نیک آسن، یِمنٕے سۭتۍ ٲسۍزیو پکان۔ توے فرموو رسول اللہ صلی اللہ علیہ وسلم بیٚکِس حدیث پاکس اندر فرموو، "خیر الاصحاب عند اللہ خیرہم لصاحبہ"۔ فرمووُکھ، اللہ تعالیٰ ہس نزدیٖک چھُ سُہ بہتریٖن دوست، سُہ یُس دوستہٕ سٕنٛدِ خٲطرٕ آسہِ خیر خواہ آسہِ تٔمۍ سُنٛد۔ دوست آسہِ، یہِ آسہِ دیٖنی تعلیٖم حٲصِل کران، یہِ گژھِ یَژھُن میون دوست تہِ گوٚژھ دیٖندار بَنُن۔ یہِ آسہِ کوٗشِش کران بہٕ گوٚژھ جنتَس منٛز گژھُن، أمِس سٕنٛز کوٗشِش تہِ گژھان میون دوست یہِ گوٚژھ کَتھ گژھُن؟ جنتَس منٛز۔ اگرے پَنُن گَرٕ آسہِ صالح یَژھان بَناوُن، یہِ گژھِ یَژھُن کہِ یُس میون دوست چھُ، أمۍ سُنٛد گَرٕ تہِ گژھِ بَنُن صالح تہٕ نیک۔ نَتہٕ چھِ محلَس منٛز آسان، اَتہِ چھِ آسان چرسی تہِ، اَتہِ چھِ آسان بد کردار چھِ، اَتہِ چھِ آسان بے روا تہِ، اَتہِ چھِ آسان ژوٗر تہِ۔ مگر سٲنۍ ذمہٕ دٲری چھِ، اَسہِ چھِ یہِ تعلیٖمات یاد تھاوٕنۍ کہِ کونوا مع الصادقین۔ سانٮ۪ن گرن اندر یِم اولاد چھِ، سٲنۍ بٲے چھِ، سانہِ کورِ چھِ، یِم کٕمن سۭتۍ چھِ وۄتھان تہٕ بیٚہوان، اَتھ پٮ۪ٹھ چھِ نظر تھاونٕچ کوٗشِش کرٕنۍ۔ اگر أسۍ سانٮ۪ن گرن اندر کۄکٕر راوان چھِ، شامس چھِ کرٛٮ۪کھ وۄتھان، مگر سون اولاد ییٚلہِ غٲب چھُ آسان، اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ کرٛٮ۪کھ وۄتھان۔ سُہ کَتہِ چھُ وۄتھان، کَتہِ چھُ بیٚہوان، کٕمن سۭتۍ چھُ، یہِ چھُنہٕ آسان أکِس مٲلِس اَمِچ فِکر آسان کِہیٖنۍ۔ امام غزالی رحمتہ اللہ علیہ فرماوان، یُس یہِ دوست چھُ، بد دوست چھُ، یُس بد کردار دوست چھُ، یہِ چھُ زن چھُ زہریٖلے سانپ، زن چھُ زہر لد کُس؟ سۄرُپھ۔ زہر لد سۄرپھٕ سٕنٛز کٲم چھِ ٹۄپھ دِنۍ، اور یہِ کیٛاہ دِیی ژےٚ؟ یہِ دِیی ژےٚ ہمیشہٕ ٹۄپے۔ لہذا کٔرِو صالح صحبت کٔرۍ زِ اختیار، نیک لُکن سۭتۍ پٔکۍ زِ۔ اَمِچ مثال دِژ اَسہِ رسول اللہ صلی اللہ علیہ وسلمو بڑٕ اصل اکھ مثال۔ فرمووُکھ، بد دوست گوٚو تیُتھُے، اگر أسۍ کُنہِ جایہِ گژھو، کُنہِ کھارٕ دُکانس پٮ۪ٹھ، ییٚتہِ نار آسہِ دزان، اگر نہٕ أسۍ کھارٕ دُکانس پٮ۪ٹھ گوٚو ٹۄنٛگُر یا بیل ہٮ۪مو نہٕ اَتہِ کینٛہہ، مگر تِمرٕے لارِ اَتھ کَتھ؟ پَلوَن، پَلو دَزِ۔ تِمر نَے لارِ تہٕ مگر دٕہ تہِ لارِ تِمن کٕمَن؟ پَلوَن، دٕہ مُشُک یی توتہِ اَسہِ۔ فرمووُکھ، یہِ گٔے بد سٕنٛز صحبت۔ فرمووُکھ، نیک سٕنٛز صحبت چھِ تِژھٕے، أسۍ گژھو عطرٕ دُکانس پٮ۪ٹھ، اگرچہِ اَسہِ عطرٕ ہٮ۪مو نہٕ اَتہِ، مگر عطرٕ مُشُک لارِ توتہِ کَتھ؟ پَلوَن۔ فرمووُکھ، نیکن ہٕنٛز صحبت کٔرِو۔ یِہے کتھ ہیٚچھناوان پتہٕ شیخ نور الدین ولی رحمتہ اللہ کٲشِر پٲٹھۍ۔ اگر أسۍ فکرِ ترِ، شیخ نور الدین نورانی رحمتہ اللہ علیہ فرماوان، رُتٮ۪ن سۭتۍ صحبت کٔرۍ زِ ہے، نُنٛدٮ۪ن سۭتۍ صحبت کٔرۍ زِ، رُتۍ بنٛد قبلس کُنُے۔ دَپان صحبت کٔرۍ زِ اختیار کٕمن سۭتۍ؟ اَمہِ حدیثُک، برابر اَمیُک حدیثُک شرح۔ رُتۍ بنٛد قبلس کُنُے، تِم چھِ آسان کَتھ کُن؟ قبلس۔ قبلس دٔپِتھ گوٚو، تِم چھِ آسان اللہ تعالیٰ سٕنٛدۍ فرمان بردار، تِم چھِ صالح، تِم چھِ نیک آسان۔ بدن سۭتۍ کھوینو کٔرۍزِ، زن اژکھ تمنٮ۪ن بانن منٛز۔ برابر حدیث شرح کران۔ دپان اگر ژٕ بدن ہٕنٛز صحبت اختیار کرکھ، زن اژکھ کمن؟ تمنٮ۪ن بانن اندر۔ تتہِ لری کیٛاہ لری؟ تتہِ لری تمنُے۔ تہٕ یہِ اوس۔